مےٚ چھُم تُہُندُے رجا۔ یُس نبیَن ہُنٛد مرجع۔ رس رس قبلۂ جہان، قبلۂ جہان۔ صلوات پٔرِو۔ ہے مولاس تعظیمت، تُہۍ زٕ وَندو یِیِو نزدیٖک نزدیٖک، مولا سٕنٛدِ لول زٕ وَندو۔ مےٚ چھُ تُہُندُے رجا۔ یُس نبیَن ہُنٛد مرجع۔ قبلۂ جہان، قبلۂ جہان۔ صلوات سوٗزِو۔ کَرِ یُس تُہٕنٛزٕے مُتابعت۔ بالکل سیوٚدُے چھُ ترٛاوُن اطاعت، بالکل سیوٚدُے اطاعت۔ شرطِ قبوٗلِ اطاعت۔ صلوات سوٗزِو۔ مولا سٕنٛدِ لولہٕ آواز دِتھ وَنان سٲری زُو سان، ہا؟ اطاعت۔ کَرِ یُس تُہٕنٛزٕے مُتابعت، اطاعت شرطِ قبوٗلِ اطاعت۔ صلوات سوٗزِو۔ بالکل سیوٚدُے ترٛاوان رس رس۔ آ جنابو، آ جنابو، آ جنابو۔ صلوات پٔرِو۔ ملکان جن پرواہ صلوات آپ پڑھو۔ ملکن جن انسان کرِ وہابو، کرِ وہابو۔ صلوات پٔرِو۔ بو سوے نوٗرِ خدا۔ یُس عالمو مقتدا۔ سٲری ونان اَکے آواز، یہِ سبحان رسول سبحان رسول سبحان۔ زٕ وَندو دوٚیِم دورِ روزِ بالکل کۄٹھٮ۪ن پٮ۪ٹھ، بالکل کۄٹھٮ۪ن پٮ۪ٹھ، تہٕ گۄڈٕ گوٚو ٲستھٕے۔ شمع راہی یکے۔ صلوات پٔرِو۔ نہ، زُو سان ووٚنمو زُو، آواز دِژوٕ نہٕ تۄہہِ کینٛہہ۔ ییٚمہِ حساب مےٚ مِصرٕ لوے، تیوٗتاہ مِلیو نہٕ اورَتھ واپس جواب حقیٖقتاً۔ شمع راہی یقین دین مبین، پیشوائے دین مبین۔ صلوات پٔرِو۔ شمع راہی یقین پیشوائے دین جناب و آج نا۔ صلوات سوٗزِو۔ تس پتہٕ نمن ملک در فلک۔ رس رس چھُ پرُن یہِ آداب و بہٕ آداب۔ صلوات سوٗزِو۔ کٲفی چھُ۔ بہرحال، خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ جناب زہرا کٔرنو یور یُن قبوٗل۔ حضرت زہرا کٔرنو سارنٕے، جناب زہرا کٔرنو یور یُن قبوٗل۔ وٕچھِو مومنیٖنو، بالکل کم وقتس منٛز، کیازِ استاد ذاکرین چھِ مرثی پرنہِ، کمالٕچ بے ادبی چھِ۔ مصنف مشہوٗر و معروٗف حضرت سید رضا سٕنٛدِس ایٖصالِ ثواب باپتھ بیٚیہِ پننٮ۪ن امواتن ہٕنٛدِ ناوٕ پرو اکھ بلند تریٖن صلوات۔ وٕچھِو مومنیٖنو، عزادارو، مصنف حمدِ پروردگار پتہٕ دستبدا نعت خوٲنی کران جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز۔ کیازِ یہِ چھُ کٲشرِ ادبُک کلچر، امیُک حساب چھُ یِتھے پٲٹھۍ روٗدمُت، یۄس تہِ مرثیہ تحریر کرنہٕ چھِ آمٕژ، یۄس تہِ مرثیہ وننہٕ چھِ آمٕژ، ہر اکھا مصنف چھُ مرثیہ آغاز کران ذکرِ پرور۔ توے چھُ مصنف مرثی ہٕنٛدِس دوٚیمِس پڑاوس منٛز نعت خوٲنی کران جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز۔ نعت کتھ ادبس منٛز ونہِ، کتھ حسابس منٛز واتنایہِ اسہِ تانۍ مصنف؟ وٕچھِو، خوٗنہِ جگر یِمن مصنفن ہُنٛد، کمال یِمن مصنفن ہُنٛد، پنٕنۍ زندگی صرف کٔرمٕژ أتھۍ سۭتۍ۔ دپان مصنف، خدایا، مےٚ چھُم تُہُنٛدُے رجا۔ رجا چھِ ونان اُمید۔ رجا گٔے اُمید۔ تۄہہِ چھِ پَیی اُمید کیٛاہ چھِ؟ پروردگار چھُ قرآنِ مجیدس منٛز یِٹھٮ۪ن الفاظن منٛز لیکھان، لا تقنطوا من رحمة الله، یعنی مہ گٔژھِو میانہِ رحمت نِش تُہۍ نا۔ خدا چھُ ونان، اگر تُہۍ ژوٚوُہ پار گۄنہٕے چھُکھ کران، اگر تُہۍ دۄہ تہٕ راتھ گۄنہٕے چھُکھ کران، خدا چھُ ونان، مطلب چھُنہٕ یہِ ژٕ مٔشراو مےٚ، نہ۔ خدا چھُ ونان، ژٕ ییٚمہِ ساتن تہِ مےٚ کُن یِکھ، بہٕ کرتھ ژٕ قبوٗل، ژٕ ییٚمہِ ساتن تہِ یِکھ۔ وٕچھِو مصنف، خدایا، مےٚ چھُم تُہُنٛدُے رجا، یُس نبیَن ہُنٛد مرجع، اُمیدِ جنابِ رسولِ خدا صلی اللہ علیہ وآلہ وسلم مصنف تھاوان، مگر یورٕ ونان قرآن، میانہِ رحمت نِش مہ گٔژھِو تُہۍ نا اُمید۔ مگر مصنفٕے واپس پروردگارس ونان، خدایا، بہٕ تھاوان نہٕ اُمید جنابِ رسولِ خدا کینٛہہ، مگر چونُے ونُن چھُ، وما ارسلناک۔ اکھ صلوات پٔرِو۔ اُمید is اُمید ییٚلہِ تھایہِ حضرت ابراہیم، اُمید is اُمید ییٚلہِ حضرت نوح تھایہِ، ییٚلہِ ہر اکھا پیغمبر تھایہِ، عام انسان سٕنٛز حالت کیٛاہ چھِ اتٮ۪تھ؟ مصنف، خدایا، مےٚ چھُم تُہُنٛدُے رجا، یُس نبیَن ہُنٛد مرجع، مےٚ ہسا چھِ تسٕنٛز اُمید، یُس پرٛٮ۪تھ نبی سُنٛد مرجع، پرٛٮ۪تھ اولو العزم سُنٛد مرجع چھُ، قبلۂ جہان، سُہ کُس چھُ؟ جنابِ رسولِ۔ مگر پننِس پیغمبرس چھُ مصنف دِوان ناو قبلۂ۔ کیٛازِ چھُ دِوان قبلۂ؟ قبلہٕ جہان چھُ تٔمِس وَنان، یُس ژےٚ ہیٚچھنایہِ سجدٕ کرُن، یُس ژےٚ تربیت دِیہِ سجدٕچ۔ دَپان، میون جنابِ رسولِ خدا صلی اللہ علیہ وآلہ وسلم چھُ قبلۂ۔ قبلہٕ جہان کِتھ پٲٹھۍ چھُ؟ تاریخس پرٛژھِو۔ وُنہِ اوس حضرت آدم علیٰ نبی علیہ السلام پردس منٛزٕے۔ ملائک آیہِ، یِم ٲسۍ سجدٕ کران جناب آدم علیٰ نبی علیہ السلامس۔ خدایس کُن کوٚرُن دعا، دوٚپُن، خدایا، ژےٚ بہٕ دُنیا سوٗزتھس، نۄم ملائک کیٛازِ چھِ سجدٕ کران؟ یِم کیٛازِ چھِ مےٚ برونٛٹھ کِنۍ یتھ جبیٖن مبارکس سجدٕ کران؟ نداس، یا نبی اللہ، یِم چھِ چٲنِس جبیٖنس اَوٕ کِنۍ سجدٕ کران، تِکیٛازِ چٲنِس جبیٖنس منٛز چھُ نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ اکھ صلوات ہسا۔ یُتُے یوت نہٕ، امہِ پتہٕ گوٚو وقتا، ییٚلہِ سجدٕ کران کران روٗدۍ جبیٖن مبارکس حضرت آدم علیٰ نبی علیہ السلامس، وقتا گوٚو، امہِ پتہٕ آیہِ ملائک پُشتہٕ کِنۍ سجدٕ کرُن، بیٚیہِ کوٚرُن دعا، دوٚپُن، خدایا، اوٚتامتھ یِم ملائک جبیٖنس ٲسۍ سجدٕ کران، وۄنۍ کیٛازِ آیہِ پُشتہٕ کِنۍ؟ نداس، یا نبی اللہ، اوٚتامتھ اوسُے نوٗر جبیٖنس منٛز، وۄنۍ ووتُے یہِ نوٗر۔ بیٚیہِ کوٚرُن دعا، دوٚپُن، خدایا، ییٚلہِ یہِ نوٗر جبیٖنس منٛز اوس تہٕ یِموٕے ملائکوٕے وُچھ۔ ہا، ییٚلہِ یہِ نوٗر جبیٖنس منٛز اوس تہٕ یِموٕے وُچھ، ییٚلہِ پُشتس منٛز ووت تہٕ یِموٕے وُچھ۔ خدایا، تِژھ کر تہٕ وۄتھٕ ہا، بہٕ تہِ کرٕ ہا اَمہِ نوٗرٕچ زیارت۔ یہِ کُس چھُ وَنان؟ جناب آدم علیٰ نبی علیہ السلام۔ سہل زٲنۍ زَن عزادارو۔ توے چھُ وَنان مصنف توے وَنان جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس قبلہ۔ کتھ سمجھزیو تُہۍ۔ خدایا، ییٚلہِ جبیٖنس منٛز اوس نوٗر تہٕ یِموٕے وُچھ، ییٚلہِ پُشتس منٛز ووت تہٕ یِموٕے وُچھ۔ خدایا، تِژھ کر تہٕ وۄتھٕ ہا، بہٕ کرٕ ہا اَمہِ نوٗرٕچ زیارت۔ نداس یا نبی اللہ، تُل سا اَتھ۔ یُتھُے اَتھ تُلِن، دپان طارق، یہِ نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم آو اَتھس منٛز حضرت آدم علیٰ نبی علیہ السلامس۔ مگر علامہ مجلسی طارق ونان، اتہِ گوٚو راز۔ راز کیٛاہ گوٚو؟ ییٚلہِ نوٗر جبیٖنس منٛز اوس تہٕ کُنُے اوس، ییٚلہِ جبیٖنس منٛز اوس تہٕ ییٚلہِ پُشتس منٛز ووت تہٕ کُنُے اوس، ییٚلہِ اَتھس منٛز آو، اَتھ گٔے پانٛژھ حصہٕ۔ توے ونان مصنف قبلہ۔ ییٚلہِ وارٕ ترٲو نظر حضرت آدم علیٰ نبی علیہ السلامن، اتہِ وُچھُن 14 خانن منٛز تبدیل گوٚمُت۔ ییٚلہِ وارٕ ترٲوٕن نظر، تنظیم تابعت شرط قبول اطاعت اطیعوا الرسول خطابو۔ دوٚپُن، کانٛہہ انسان اگر ونہِ، بہٕ کرٕ اطاعت پروردگار سُنٛد، خدا چھُس ونان، آ، مےٚ چھُ یہِ منظوٗر، مگر تتھ چھُ شرط اکھ، کیٛاہ؟ اطیعوا الرسول خطابو۔ قرآن چھُ، قل ان کنتم تحبون اللہ۔ یا رسول اللہ، ؤنِو حض یِمن، اگر تُہۍ یژھان چھِو خدایہِ سٕنٛدۍ دوستی کرٕنۍ، اگر تُہۍ یژھان چھِو خدا دوست تھاوُن، تُہۍ کٔرِو اکٕے کٲم، کیٛاہ؟ فاتبعونی، رسول خدایہِ سٕنٛز کٔرِو۔ یُتھُے تُہۍ اطاعت کٔرِو، یحببکم اللہ ویغفر لکم ذنوبکم۔ خدایَن بیٚیہِ یِم تہِ دُنیاہَس منٛز گۄناہ آسَن گٔمٕتۍ، تِمن گۄناہَن تہِ گژھِ گُزران۔ کٔرِو جناب رسول خدایہِ سٕنٛز اطاعت۔ سُہ چھُ نوٗرِ ہدا عالمُک مقتدا، رسول سبحان، شمع راہ یقین، پیشوائے دینِ مبین۔ یعنی ییٚلہِ معراج اوس کرُن جناب رسول خدایس، پرٛٮ۪تھ اکھا چیٖز آو شیرنہٕ بشوقِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ دپان مصنف، تس پتہٕ نمن ملک در فلک باد آبو۔ یعنی ہر اکھا چیٖز، ہر اکھا ملک اوس استقبالس جناب رسول خدا صلی اللہ علیہ وآلہ۔ پٔرِو اکھ بلند ترین صلوات۔ روٗزِو وۄنۍ اکھ زٕ دٲرِتھ زُو اندو نزدیٖک نزدیٖک کۄٹھٮ۪ن پٮ۪ٹھ، ہاں۔ رژھِ ہنا چھےٚ یہِ مرثی یَلہٕ ترٛاوٕنۍ، ہاں۔ بالکل یَلہٕ ترٛٲوِتھ ؤنِو تُہۍ کھۄژنہٕ ورٲے مِصرٕ سٲری۔ چھِ لیکھان آ حضرتس در صلات، سوزٕنۍ صلوات، سوزٕنۍ، سوٗزِو گۄڈٕ صلواتٕے۔ آ حضرتس در صلات، سوزٕنۍ، ؤنِو، سوزٕنۍ صلوات۔ سوٗزِو صلوات۔ سٲری ونان آواز دِتھ، ہاں، بشوقِ جناب رسول۔ آ حضرتس در صلات، سوزٕنۍ صلوات، سوزٕنۍ۔ آ حق سبحانے۔ پرٲرۍ زِ زٕ وندو، حق سبحانے۔ واجب کَرِ ہا۔ غلط جاے۔ غلط جاے۔ سبحانے، حق سبحانے۔ واجب کامہِ۔ ہاے میون زُو لٔگۍ نہٕ۔ چھِ لیکھان، ؤنِو وۄنۍ۔ آ حضرت در صلات صلوات۔ حق سبحانے۔ واجب کر۔ واجب کرِ۔ واجب صلوات کُس چھُ زانان؟ اما دپان مصنف، یُس نہٕ کرِ ادا دروٗدا تس پٮ۪ٹھ۔ ٹھیٖک ہے، پوٚرُو تۄہہِ، تُہۍ کیٛاہ چھِو کران کَتھ؟ یُس نہٕ کرِ ادا دروٗدا تس پٮ۪ٹھ۔ آ، میون زُو لگہِ۔ یُس نہٕ کرِ ادا تس پٮ۪ٹھ۔ نماز ناقبوٗل چھس سپدان۔ اما فرمایہِ سُے نبی۔ سیوٚدُے اُمتی، اُمتی۔ صفوفِ اُمتی۔ صلوات آسٕنۍ۔ کصفوف الملائکۃ، آسمان در آسمان۔ صلوات آسٕنۍ، صلوات۔ 24 رکعت بے جماعت سپنان، ہاں، سپنان۔ اکھ رکعت برابر چھےٚ سپنان۔ صلوات پٔرِو۔ وٕچھِو مومنیٖن عزادارو۔ دَپان مصنف، یِم زَن ملائک دۄہ تہٕ راتھ تسبیح پھِران چھِ، یِم تہِ چھِ آرزو کران، ییٚمہِ ساتن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز اُمت نمازِ باپتھ صف چھِ گنٛڈان، یِم تہِ چھِ آرزو کران، أسۍ تہِ گژھو یِمنٕے صفن منٛز آسٕنۍ۔ کیازِ؟ 24 رکعت باجماعت نماز اکھ رکعت برابر چھکھ صف۔ یِمن 24 چھُ ثواب تہِ چھِ یِمن یتھ أکسٕے۔ توے چھِ یِم آرزو کران، أسۍ تہِ گژھو یِمنٕے صفن منٛز آسٕنۍ، أتھۍ جماعتس منٛز آسٕنۍ۔ لیکھان کرے کانٛہہ 40 ؤرین عبادت، 40 ؤرین، ؤنِو، کرے کانٛہہ 40 ؤرین صلوات پٔرِو نا۔ آ، یِتھے پٲٹھۍ چھُ پَرُن، بالکل رَس رَس، ہاں۔ کرے کانٛہہ 40 ؤرین عبادت، کرے کانٛہہ 40 ؤرین عبادت۔ سوٗزِو صلوات۔ بیٚیہِ چھُ پَرُن اَکہِ لَٹہِ، کرے کانٛہہ 40 ؤرین سۭتۍ ہٮ۪تھ ؤنِو تُہۍ، تَمہِ کھۄتہٕ اکھ رکعت، تَمہِ کھۄتہٕ اکھ سۭتۍ ؤنۍ زِ، ہاں؟ تَمہِ کھۄتہٕ اکھ۔ کرے کانٛہہ 40 ؤرین عبادت، تَمہِ کھۄتہٕ اکھ رکعت۔ یِتھے پٲٹھۍ، ہاں؟ کرے کانٛہہ 40 ؤرین کرے کانٛہہ 40 ؤرین عبادت، تَمہِ کھۄتہٕ اکھ رکعت۔ کرے کانٛہہ 40 ؤرین۔ تھاوان خدایے، تھاوان محبوب، تھاوان چھِ یہِ خدا۔ یہِ چھِ کم یِوان یتھ ایریاہس منٛز پرنہٕ یہِ مسجد، ٹھیٖک چھِ حظ؟ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ حساب چھُ پتہٕ أتھۍ یِوان یۄس نایاب مرثی چھِ آسان۔ کرے کانٛہہ 40 ؤرین عبادت، تَمہِ کھۄتہٕ اکھ رکعت۔ ؤنِو، کرے کانٛہہ 40 ؤرین۔ خدایے محبوب تھاوان چھُے خدا۔ پتہٕ پرکھ یہِ اکھ رکعت، دپان مصنف یِہوٚے چھِ بہتر تہٕ یعنی ہُمو کھۄتہٕ چھِ افضل۔ چھِ لیکھان پرے کانٛہہ بہٕ عجز نیاز صبحٕچ نماز۔ عجز نیاز صبحٕچ نماز، پرے کانٛہہ بہٕ عجز نیاز نماز۔ پرے کانٛہہ بہٕ عجز نیاز صبحٕچ نماز۔ ؤنِو، بہٕ عجز اَنہِ بجایے باجماعت، اَنہِ صلوات پٔرِو۔ پرے کانٛہہ بہٕ عجز نیاز صبحٕچ نماز، بہٕ عجز صبحٕچ نماز۔ صلوات سوٗزِو۔ بجایے، بجایے، صبر کٔرِو۔ باجماعت اَنہِ بجایے۔ صلوات۔ تیوٗت وَتھِ نہٕ۔ صلوات پٔرِو۔ کٲفی، یہِ چھُ یی بہٕ وَنان چھُس، ؤلِو رٔچھِو نا، بہٕ چھُس ژھٔٹِتھ وَنان۔ چھِ لیکھان پرے کانٛہہ بہٕ عجز نیاز صبحٕچ نماز، بہٕ عجز صبحٕچ نماز۔ ؤنِو وۄنۍ وارِتھ، ہاں، بجایے باجماعت اَنہِ بجایے۔ صلوات پٔرِو۔ آ، پرے کانٛہہ بہٕ عجز نیاز صبحٕچ باجماعت اَنہِ۔ امامس پتہٕ پرِ صبحٕچ نماز باجماعت۔ دپان مصنف، در فردوس اعلیٰ حق تعالیٰ 70 درجہٕ کرٮ۪س عطا۔ یہِ چھےٚ اکھ کتھ کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض، یہِ مرثی چھےٚ مُروج گتس تام، برونٛہہ گتس تام۔ تمہِ پتہٕ چھنہٕ یہِ مُروج پرنہٕ آمٕژ۔ حقیٖقتاً یِتھ پٲٹھۍ یتھ مضموٗنِ نگیٖنَس چھُ گوٚمُت، یہِ چھُ آمُت پَرنہٕ برٛونٛہہ گَتَس تام، تَمہِ پَتہٕ چھُنہٕ یہِ پَرنہٕ آمُت۔ وجہ چھُ یی، یہِ چھَنہٕ سٲنۍ غلطی کینٛہہ، یہِ چھِ تِمَن اُستاد پَران چھِ، مگر صحیح پٲٹھۍ چھَنہٕ آمٕژ پَرنہٕ کینٛہہ۔ چھِ لیکھان در فردوس اعلیٰ حق تعالیٰ، ؤنِو، در فردوس۔ کرٮ۪س عطایے 70 درجہٕ کار۔ پٔرِو صلوات۔ تۄہہِ چھُو یِتھَے پٲٹھۍ یورٕ تَتھ۔ تۄہہِ چھُو یِتھَے پٲٹھۍ یورٕ، ہاں؟ 70 درجہٕ کارٮ۪س۔ پٔرِو صلوات۔ در فردوس اعلیٰ حق تعالیٰ 70 درجہٕ کرٮ۪س۔ مےٚ ترٛایو تُہنٛدِ پٲٹھۍ، توپتہٕ چھُ توٚگ نہٕ تۄہہِ پرنُے، ہاں؟ دپان، 70 درجہٕ کرٮ۪س پروردگار عطا، یُس زن امامس پتہٕ صبحٕچ نماز۔ یُتھُے یِمن 70 درجن منٛز واتہِ یہِ، دپان مصنف، یہِ کرِ ہے خیال، یِمو درجو منٛز وٕچھِ ہا بہٕ اکھ درجہٕ۔ یِمو درجو منٛز وٕچھِ ہا بہٕ اکھ درجہٕ۔ دپان مصنف، درجہٕ پٮ۪ٹھٕ درجس تام فصلہ کرے تیز پکنس ہلا، 70,000 ؤرین تام سپنس تہِ سُہ چھُ۔ یعنی أکِس درجس لگنس وٕچھنس۔ اما سُہ اوس دوست تہِ خۄدا۔ نمازِ عصر انہِ بجا۔ جنت مقام تس میلہِ جنت۔ زن کٔرِن حضرت اسماعیل سٕنٛدۍ اولاد بالکل سیوٚدُے آزاد، 60 نفر آزاد۔ صلوات۔ ثوابو در راہِ ثواب۔ ثوابِ شبِ قدر میلٮ۪س جزا، روزٮ۪س رضا اربابو رب الارباب۔ کٔرنو دیٖن دُنیا آباد۔ جناب زہرا کٔرنو یور یُن قبوٗل۔ خدایا شفیع چھِ یِہوٚے سرور کائنات، جناب رسول خدا۔ خدایا حاجت مند چھِ آمٕتۍ، بیمار دار چھِ آمٕتۍ۔ ییٚمہِ مجلس کہِ بابرکت، ییٚمہِ بابا کہِ بابرکت۔ خدایا سانٮ۪ن یِمن بیمارن بخشِ شفا۔ پننہِ دوا خانُک کٔرۍزٮ۪کھ دوا۔ حاجت مندن ہٕنٛدۍ حاجات تھٲیزِ روا۔ حاجت مندن ہٕنٛدۍ حاجات تھٲیزِ روا۔ بس کر۔ جٹہِ ورٲے زون دوٚپ بامبرن ورٲے۔ یُس اوس پیشوایہِ عالم، مقتدایہِ محترم۔ زُو دان رسول سُنٛد زُو۔ میون زُو لگہِ نہٕ۔ بامبرن ورٲے، جٹہِ ورٲے، رس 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 بِلکُل۔ وزن ڈالنہٕ ورٲے۔ یُس اوس پیشوایہِ عالم، مقتدایہِ محترم۔ زُو دان رسول سُنٛد زُو۔ اکھ چیٖز چھُم التماس۔ یِم جوان، یِم ودن وٲلۍ، یس یس وار سُہ روزِ کۄٹھٮ۪ن پٮ۪ٹھ، یس یس وار عزادار۔ کیازِ ییٚمہِ مجلس ہُنٛد تاجدار چھُ حضرت امام، سالکت چھَنہٕ عزادارو۔ امام حسین نِنہِ مسافر پانو۔ یُس اوس پیشوایہِ عالم۔ زُو میون لگہِ نہٕ۔ مقتدایہِ محترم۔ رس رس ریل کران زُو دان رسول سُنٛد زُو۔ اتھ نہ چھنہٕ وضاحت کرنٕچ ضروٗرتھٕے، تۄہہِ توٚر فِکرِ۔ آے مرگو یُس اوس پیشوایہِ عالم، مقتدایہِ محترم۔ سُنٛد۔ میانہِ جوٲنی لٔگۍ نہٕ وقت وَدنَس۔ أکِس أکِس کٔرنو حضرت زہرا یہِ وَدُن قبوٗل۔ پیشوایہِ عالم مقتدایہِ محترم رسول سُنٛد۔ اما کیٛاہ کیٛاہ کوٚرُکھ امام حسینس؟ امام حسین مظلوم پانو۔ اے پُتر مالیو، کورِ مالیو، زحمت ما گژھِ؟ یُس اوس پیشوایہِ عالم، مقتدایہِ محترم۔ اے پُتر مالیو، اے کورِ مالیو، رسول سُنٛد۔ رسول سُنٛد۔ اما عزادارو۔ رسول سُنٛد۔ آو میانہِ خدا، آو میانہِ خدا عزادارو۔ اما، اما، کِتھ پٲٹھۍ گیوٗرُکھ حضرت سید شہداء؟ کوٚرہوس ظُلمن حدا۔ نہ ؤنِو۔ خوٗرہس چھُ زِنا۔ یُس جوان، یُس ودن وول لیرٕ کران۔ جوان مورِ ہس کام۔ اگر پُتر مول آسہِ کانٛہہ، اگر کورِ مول آسہِ کانٛہہ، مور ہوس اکبرس۔ قبوٗل۔ واریاہس کم کم جوان۔ اے پانے سوٗ۔ کُنہِ وَتہِ یِکھ نا عباس بایو۔ ہسا قداوار لیل کرے علمدار بایو۔ نہ، یہِ چھُس بے قرار۔ یہِ چھُس بے قرار۔ دس سوالو۔ مور حس عباسس۔ حضرت عباسس ہیوٗ جوان، علی اکبرس ہیوٗ جوان۔ مور حس اکبرس۔ بیٚیہِ چھِنا وُنہِ بوزان؟ بیٚیہِ چھِنا بہٕ لگے بلایت بدنس۔ اے بہٕ وَنے بدنس۔ حد کوٚرُکھ امام حسین۔ تۄہہِ بوٗز، یُس اوس پیشوایہِ عالم مقتدا محترم، أمِس چھُ مصنفس جماعت ونٕنۍ۔ دپان چھِ، بہٕ بوزناوتھ جماعت، یۄس جماعت کٔر حضرت سیدی۔ کیازِ قدر زانن تِمے، یِمن جماعتس پتہٕ چھِ آسان۔ ییٚلہِ امام تکبیر چھُ کران، پتہٕ تہِ چھِ اَمہِ تکبیرٕچ آواز۔ وۄنۍ ییٚلہِ نہٕ پتہٕ آواز یی، نہ، وۄنۍ ییٚلہِ نہٕ پتہٕ آواز یی، ہے میٲنۍ جوٲنی لٔگۍ مےٚ وۄٹنس۔ ییٚلہِ نہٕ پتہٕ آواز یی، ییٚلہِ نہٕ پتہٕ آواز یی، امامن دیُت فریاد، امامن دیُت ناد، کیٛاہ؟ وۄتھ سا بانگ پرکھ نا۔ ٲخری نماز پرہو۔ مور حس قاسمس۔ اکبرس ودان۔ ہاں، بہٕ چھُسے تہِ امام چھُنہٕ ودان۔ بہٕ چھُسے تہِ مول چھُ ودان علی اکبرس شانس پٮ۪ٹھ۔ أسۍ وَنو، یا امام، یا امام، کمر کٔمۍ پھُٹرووُے؟ یا امام، ڈٔڈۍ ڈٔڈۍ کیٛازِ چھُکھ پکان؟ ڈٔڈۍ ڈٔڈۍ کیٛازِ چھُکھ پکان؟ مےٚ کوٚر نا عرض، زٕ ترٛےٚ دٲرۍ روزن کۄٹھٮ۪ن پٮ۪ٹھ۔ زٕ ترٛےٚ دٲرۍ روزن کۄٹھٮ۪ن پٮ۪ٹھ۔ سِنہٕ وٲلۍ تہِ وَنن مےٚ سۭتۍ اکبر سیوٚدُے۔ یا امام، ڈٔڈۍ ڈٔڈۍ کیٛازِ چھُکھ پکان؟ ییٚلہِ ترٛاے جس کیٛاہ گوٚو؟ امام، ڈٔڈۍ ڈٔڈۍ کیٛازِ چھُکھ پکان؟ ترٛایس نر شبیٖر سالے۔ اَکہِ لَٹہِ دِیِو سٲری پَتھ۔ وٕچھو امام حسین۔ ییٚلہِ ترٛایس لر علی اکبر شبیٖر رسالت مآبو۔ اللہ اکبر۔ ترٛٲو علی اکبرن۔ ییٚلہِ امام خیمہٕ منٛز درٛاو ژھانٛڈنہِ حضرت علی، تِمن پوٚترٕ مالٮ۪ن ونہٕ ہا، یہِ چھُ دُنیاہُک دستوٗرٕے یُتھُے۔ ییٚلہِ شامن أمِس اولادس ژیر چھُ گژھان، یہِ کارس ٲسۍتن یا یِتھے پٲٹھۍ ٲسۍتن درٛامُت، تہٕ تۄہہِ چھُ ترٛیٚیہِ أمِس یہِ علی اکبر۔ یِمن پوٚترٕ مالٮ۪ن وَن، یِم جوان وَدن یِمن مالٮ۪ن سۭتی۔ اگر رژھِ ہنا ژیر گژھٮ۪س، رژھِ ہنا ژیر گژھٮ۪س، یہِ چھُ بے قرار آسان یہِ مول۔ أکسٕے أکسٕے وَنان، گٔے أمِس، گٔے أمِس۔ مگر ییٚلہِ کَنن گوٚو حضرت سید شہداء، تھوٚد ؤتھِتھ کٕہٕنۍ۔ مےٚ دیٖزیو تُہۍ وَنُن۔ اگر اَندٕ اَندٕ کارِ سجل آسہِ، سُہ روزِ اِستاد، اَندٕ آسہِ۔ ییٚلہِ امام حسین علی اکبرس شانس پٮ۪ٹھ ووت، تَمے ساتہٕ امام حسینس جگرٕ۔ کُس پوٚتُر مول آسہِ وَنان؟ تَمے ساتہٕ امام حسینس جگرٕ۔ تمام گٔے کعبہ۔ امام حسینِس جگرس۔ وۄنۍ بہٕ وَنو زٕ وَتھ بدلاو۔ بہٕ لگے بلاے۔ جوٲنی لٔگۍ مےٚ یَتھ وَتَس، مےٚ گژھِ نا ژیر۔ اَمہِ ساتہٕ امام حسینِس جگرس گٔے کباب۔ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ علی اکبرس کوٚتَتھ ووت؟ شانس پٮ۪ٹھ۔ ودان مےٚ کُس قبرِ والی اکبر پوٚترو۔ بَبَس برونٛہہ چھالار ترٛاوان موج لٲج۔ یِمن یِمن وَدنے روٗد، یِمن یِمن وَدنے روٗد، تِہنٛدِ خٲطرٕ دیُتُم یہِ فریاد۔ اے میٲنۍ جوٲنی لٔگۍ نہٕ وَتھ وَدنَس۔ نسا اَمہِ جوٲنی کۭژاہ قبر کڑکھ اکبر پوٚترو۔ موج لٔجیو لۄکچارس وَدَے تہٕ اے میٲنۍ جوٲنی لٔگۍ نہٕ وَتھ وَدنَس۔ اکھ اکھ، اکھ اکھ عزادار گژھن وَدُن۔ اکھ اکھ، مےٚ چھُ کُنُے زوٚن وَنُن جملہٕ، مےٚ چھُ کُنُے زوٚن وَنُن جملہٕ۔ دَپان تٔسۍ امام حسینس، تٔسۍ امام حسینس۔ یِم ریش سفید تِم وَنان مےٚ سۭتۍ سفیدس۔ ریش سفید۔ سِن وٲیِتھ ییٚمہِ جہانے پیش کیٛاہ آو ییٚمہِ جہان۔ ہے، صبر کٔرِو نا۔ سۄ تہِ ؤنِو ییٚمہِ جہانے، تٔسۍ امام حسینس ریش سفید۔ پرٛٲرِو، پرٛٲرِو، ووٚنمو وَزو۔ پیش کیٛاہ آو ییٚمہِ جا۔ بلاے لگے پتھر بیکھنا۔ پیش کیٛاہ آو ییٚمہِ جہانے۔ اما عزادارو، خاک بنیا، اگر خاک آسہِ یتھ مجلس منٛز۔ اما چھِ لیکھان تٔسۍ امام حسینس ریش سفیدس پیش کیٛاہ آو ییٚمہِ جہانے، پیش کیٛاہ آو ییٚمہِ جہانے۔ در دل تہٕ یار سٲری غم خار۔ صبر کٔرِو نا، صبر کٔرِو، مےٚ چھِ پَے تۄہہِ چھِ یاد، مےٚ پرٛٲرِو نا۔ در دل تہٕ یار سٲری غم خار۔ اَکہِ اَکہِ گٔژھ نے۔ اے بہٕ لگہٕ بلاے اَتھ ودنس، بہٕ وَنہٕ زٕ وَتھ ودنس۔ آ، ووٚنمو زٕ وَتھ ودنس۔ اما گوٚو امام غمگیٖن۔ نہ ودنٕچ چھم، اتھ چھم ودنٕچ ضروٗرت۔ گوٚو امام غمگیٖن، پیشیٖن ؤنِو۔ تا کُس آسہِ ودنے؟ آیس جماعت سورانے۔ صبر، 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 صبر کٔرِو۔ بہٕ کَڑٕ سُہ ماز۔ بیٚیہِ بِہِو پتھر۔ ہاے، کوٚر سُہ مرگن مُلو، وٕچھِ بہٕ دردِلو، آیم زندگی سورا۔ زندگی امام حسین سوران۔ صبر کٔرِو نا۔ اے میون زُو لٔگۍ نہٕ وَتھٕ وَتھنَس۔ اے میٲنۍ جوٲنی لٔگۍ نہٕ وَتھٕ وَتھنَس۔ یہِ کَس منٛز دُنیاہَس ہاوُن میون زُو۔ اے میٲنۍ جوٲنی لٔگۍ نہٕ۔ یہِ کَس منٛز دُنیاہَس ؤنِو یُتھ ڈاس گوٚو یاد۔ ہاے بَلا بَلا۔ جناب، تُہۍ ؤنِو، أکِس حظ بِہِو پَتھر۔ بہٕ وَنہٕ کُنُے زوٚن، بہٕ وٕچھِ کوٗتاہ ہیٚکِو تُہۍ ؤتھِتھ۔ کَمہِ کورِ مٲلۍ وٕچھ یہِ؟ کَمہِ کورِ مٲلۍ وٕچھ یہِ اے صبر کٔرِو، بلایا لگو وَتھٕ وَتھنَس۔ اے بہٕ وَنہٕ زُو۔ یہِ سۄ ووٚن زُو، اے میٲنۍ جوٲنی لٔگۍ نہٕ وَتھٕ وَتھنَس۔ یہِ کَس منٛز دُنیاہَس گوٚو یُتھ؟ آ، کَمہِ کورِ مٲلۍ وٕچھ یہِ؟ کُس طوٗفان وٕچھُن؟ کُس طوٗفان وٕچھُن؟ مےٚ پرٛٲرۍزیو أکِس منٛز۔ یُس یوٗتاہ ہیٚکہِ بَڑِ ؤتھِتھ، سُہ ؤتھِ۔ دَپان دُنیاہَس پھِرُن روٗد۔ دُنیاہَس پھِرُن روٗد۔ مہراز موٗد۔ مہرن لٔجِس۔ یتھ بلایہِ مارگس شک۔